ممبرس پٮ۪ٹھ اوٚن تشریف رسول اللہ صلی اللہ علیہ وسلم۔ صاحب صٲبن فرمووُکھ، نزدیٖک یِیِو۔ کیٛاہ؟ نزدیٖک آے صاحب صٲب اور بڑِ کوٚرُکھ آمیٖن ترٛیٚیہِ لٹہِ، آمیٖن، آمیٖن۔ امہِ پتہٕ دیُتُکھ خطبہٕ۔ خطبہٕ دیُتُکھ، کیٛاہ کیٛاہ فرمووُکھ، بس سپدیو۔ صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کس کوٚروٕ آمیٖن؟ از تام چھُنہٕ تۄہہِ آمیٖن کوٚرمُتُے زانٛہہ یِتھ کٲٹھۍ۔ تُہۍ ٲسِو تشریف انان تہٕ پتہٕ ٲسِو خطبہٕ دِوان۔ آمیٖن کتھ کوٚروٕ؟ اور آمیٖنُک معنی گوٚو، یا اللہ قبول کر، یا اللہ۔ آمیٖنُک معنی گوٚو یِہوٚے، استجب یا اللہ، قبول کر یا اللہ۔ مگر آمیٖن کرو تیٚلہِ، ییٚلہِ کانٛہہ دُعا منٛگن وول آسہِ۔ ییٚلہِ نہٕ دُعا منٛگن وولُے آسہِ، تہٕ آمیٖن کتھ کرو؟ فرمووُکھ، اے صاحب صٲبو، یُتھُے بہٕ یوٚتن ووتُس، محرابس نِش، ممبر شریفس نِش، جبریل امین علیہ الصلوۃ والسلام گوٚو امے ساتہٕ حٲضِر۔ جبریل ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض کرٕ دُعا، تۄہہِ چھُو کرُن آمیٖن، تۄہہِ چھُو کرُن۔ کتابن منٛز چھُ لیکھِتھ، حضرت کرِہنس نہٕ آمیٖن کینٛہہ۔ کیٛازِ یہِ ما اوس دُعا، یہِ اوس بد دُعا، یہِ کیٛاہ اوس؟ مگر حُکُم اوس رۄب سُنٛد، تۄہہِ چھُو آمیٖن کرُن۔ تہٕ دُعا موٚنگ جبریل امین علیہ السلامو۔ شارحیٖن چھِ لیکھان، گۄڈٕ وٕچھتو دُعا موٚنگ کٔمۍ؟ دُعا، یہِ چھُ ملٲیکن ہُنٛد سردار۔ کُس چھُ؟ تہٕ آمیٖن کٔمۍ کوٚرُس؟ نبیَن ہٕنٛدۍ سردارن صلی اللہ علیہ وسلم۔ جاے کۄس ٲس؟ ریاض الجنہ، ریاض الخطبہٕ ہیڈ۔ کۄس؟ یہِ کۭژاہ مُقدس جاے چھِ؟ ریاض الجنہ گوٚو جنتُک ٹُکڑٕ۔ اور اتھ ممبرس، کیٛاہ چھِ ونان ممبر؟ یہِ گوٚو محراب۔ اتھ ممبر شریفس متعلق فرموو رسول اللہ صلی اللہ علیہ وسلمو، فرموو، حوض کوثر آسہِ یوٗت بوٚڑ تہٕ تیوٗت بوٚڑ۔ پتہٕ فرمووُکھ، منبری علی الحوض، منبری علی الحوض۔ اے میانیو صاحب صٲبو، میٲنۍ یہِ خطبہٕ ہیڈ چھو حوض کوثر کِس بٔٹھِس پٮ۪ٹھ۔ حوض کوثر کِس۔ انداز لگٲیِو، یہِ کۭژاہ مُقدس جاے چھِ۔ وۄنۍ دیٖتو نظر، اتٮ۪ن یُس دُعا آسہِ گوٚمُت، سُہ گژھِ ہا رد؟ بیٚیہِ ییٚلہِ پروردگارن فرموو، تُہۍ مٔنٛگِو دُعا، امیُک معنی گوٚو رۄب فرمان، بہٕ کرٕ یہِ قبوٗل۔ یِتھ کٲٹھۍ أکِس لٔڑکس گٔے مثلاً کانٛہہ کوتاہی سکوٗلس منٛز، اور سُہ ژھُن تۄہہِ کٔڑِتھ پرنسپل صٲبن، دوٚپُن، کٔرِو سا، یہِ ہسا کرون خٲرج۔ کیٛاہ کرون؟ یہِ چھُ دنٛگہٕ کران پرٛٮ۪تھ دۄہ۔ پتہٕ توٚرُس فِکرِ، دوٚپُن، نہ، یہِ چھُنہٕ مےٚ کٔڑِتھ ژھُنُن کینٛہہ، البتہ کنگڑا کرہوس۔ پتہٕ چھُ پانے شیٚچھ سوزان بیٚیِس، دپان چھُس، درخواستن لیکھِتھ۔ پانہٕ چھُس نہٕ ونان، دپان چھُس أمِس، دپ درخواستن لیکھِتھ، ژٕ کٔرۍزِ سُفٲرِش، ژٕ کٔرۍزٮ۪س۔ بہٕ دپس، ٹھیٖک چھُ، آئندہ ایسا نہیں کروں گا۔ تہٕ وۄنۍ ییٚلہِ پروردگارن اورے فرموو، تُہۍ کٔرِو دُعا، امیُک معنی کیٛاہ گوٚو؟ امیُک معنی گوٚو، مےٚ چھُ قبوٗل کرُن۔ اورے فرمووُن۔ دُعا کیٛاہ ووٚنُن؟ سبحان اللہ۔ جبریلن موٚنگ دُعا، پروردگارا، تباہ تہٕ برباد کرُن سُہ شخص، خدایا نجات۔ تباہ تہٕ برباد کرُن سُہ شخص، ییٚمۍ شخصن ماہِ رمضان لوٚب۔ ماہِ رمضانس منٛز اوس اوٚت تہٕ دوٚر اوس، وغٲرٕ اوس۔ ماہِ رمضان درٛاو، کیٛاہ؟ تٔمِس گٔے نہٕ مغفرتھٕے۔ کیٛازِ؟ پب جی گِنٛدنس پٮ۪ٹھ ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ، دُلۍ کھار روزنس پٮ۪ٹھ ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ، اور نماز ترٛاونس پٮ۪ٹھ ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ، حرام کھٮ۪نس پٮ۪ٹھ ہیٚکہِ نہٕ مغفرت گٔژھِتھ کینٛہہ، صرف نِندرٕ کرنس پٮ۪ٹھ ہیٚکہِ نہٕ مغفرت گٔژھِتھ۔ مغفرت گژھِ اعمالن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ روزدٲری پٮ۪ٹھ، نمازِ پٮ۪ٹھ، تراویح پٮ۪ٹھ، تلاوتس پٮ۪ٹھ، ذکر اذکارس پٮ۪ٹھ، صدقہٕ خیرات خرٕچ کرنس پٮ۪ٹھ۔ وۄنۍ امیُک معنی کہِ أمِس اوس، آز اوس دروازٕ یَلَے۔ کیٛاہ اوس؟ برونٛٹھ ٲسۍ گژھان لۄکچارس منٛز، تَمہِ دۄہ ٲسۍ کٕنٕک دِوان یہِ حظ یہِ سٹورو پٮ۪ٹھ۔ کیٛاہ ٲسۍ دِوان؟ توٚمُل تہِ ٲسۍ منٛزٕ پَتہٕ دِوان۔ خۄدا بچٲیِن، تِمن دۄہن ٲس واریاہ غُربتھٕے ٲس واریاہ، تہٕ منٛزٕ اوس گژھان سُہ قحط تہِ اوس گژھان، خۄدا بچٲیِن۔ پَتہٕ ووٚنُکھ اَکہِ دۄہ، آز چھِ فری سیل۔ کیٛاہ چھِ؟ فری سیلُک معنی گوٚو، چیٚندِ ورٲیی یُس یی تہٕ نِیِن، یُس یی تہٕ یوٗت خۄش چھُس تیوٗت۔ پتہٕ کوتاہ نِیہِ اِنسان، ییٖژاہ تٔمِس بِچٲرِس پانَس گُنجٲیِش آسہِ ہے۔ یِتھَے کٲٹھۍ چھُ اللہ تعالیٰ ہن تھوٚمُت، فرمووُکھ، آز سا چھُ مےٚ تھوٚمُت یَلہٕ سٲری، رحمتٕکۍ دروازٕ تہِ چھِ یَلَے، مغفرتٕکۍ دروازٕ چھِ یَلَے، انوارات بر سٲری یَلَے۔ یُس یی تہٕ یوٗت خۄش چھُس تیوٗت نِیِن، یوٗت خۄش چھُس۔ تہٕ یُس یہِ سیٖزن دیُت پروردگارن، اتھ منٛز تہِ یُس پتھ روزِ دوستو، تٔمِس چھُ محروم کُس آسہِ؟ اس لیے فرمووُکھ، ملائک تہِ چھِ اعلان کران، یا باغی الخیر اقبل، اے خیر تلاش کرن والے، اے نیکوکار، تلہٕ برونٛٹھ پکھ۔ کیٛاہ؟ ژٕ چھُکھ نیکوکار ٲسۍتھٕے، تتھ چھا شک، مگر قدم تُل تیز پہن، قدم تُل، یعنی ہمت کر، کیٛاہ کر؟ اعمالن منٛز کر ہُرٮ۪ر۔ کیٛازِ؟ ایام معدودات، یِم چھِ کٔژ تام دۄہ، یِم چھِ کٔژ تام، پتہٕ ژھانڈکھ، پتہٕ بنی نہٕ کینٛہہ۔ پرُس یِم ماہِ رمضانس منٛز ٲسۍ، ؤنِو واریاہن پوٚرا جنازٕ کِنہٕ نہٕ، کِنہٕ کٲنٛسے پوٚر نہٕ؟ پرُس ٲسۍ ماہِ رمضانس منٛز أرۍ تہٕ دٔرۍ۔ دوستو، آز چھِنہٕ کُنی، آز چھِنہٕ۔ یہِ چھَنہٕ اَسہِ پتہ کینٛہہ، أسۍ روزوا ماہِ رمضانس تام زِندٕ کِنہٕ نہٕ۔ یہِ کُس ہا وٕچھِتھ؟ مگر بہرحال، فی الحال چھِ وُنہِ زِندٕ توتہِ، ماہِ رمضان چھُ پکان۔ بوٗز حظ، پتہٕ یی وُہری بیٛاکھ ماہِ رمضان۔ ییٚتہِ چھَنہٕ گٲنٛٹٕچ گارنٹی اِنسانَس، مِنٹَن ہٕنٛز گارنٹی چھَنہٕ اِنسانَس۔ دوستو، ؤریِچ گارنٹی کَس آسہِ؟ اس لیے فرمووُکھ، موقعہٕ چھِ غنیمت، ایام معدودات، یِم چھِ کٔژ تام دۄہ، گِنے چُنے دۄہ۔